فجرس کتھ کٹھ شنگن جوان فجرس شنگن گو ہون اندین کیا گو ایکس بزرگ سا پرسن مگر کلندر اس کیا اس یہ چھگا ہیا نندر ما کھتی بس ون روٹ ٹائم کمی دین سن بوجھو بلائی لگو ایکس بزرگ سا پرسن آتا ہز ہون چھ زیون زیادہ ہم چھ زیون شش آٹھ اٹھ نا تیر چھ زیون آکھ ز یل گو ترے چھر دی نا سچ گسن پور ڈسٹرکس کت ہو پھلونی چھ گو ترے چھر دی زیادہ کس زیون آکھ یا ہون کی دے زیون شیا آٹھ دہ بزرگ سا پرسن ہتا زیون چھ ہون زیادہ مگر دنیا اس مچھ زیادہ تیر زیون کم زیادہ کم مگر اور شراخت کمن پت ہونن ما اوترا اس عید آج چھ کٹ ماز زیادہ گسن قربان کیز ساری مش کر خدا سند خاطر وی قربانی دپن لال تھس کھون کٹ ماز امس پسند لائک کر دپن اصل وی کتھ یہ مانا لال نے مکم کٹ کم سے پوچھو ہلو دپن ٹوٹ چھ کھون ہو کٹ نہ ٹوٹ یل گزرن تو چھ انسان کٹ ماز دپن ٹوٹ جنت گار اس کٹ ماز پسند او چھ وی کٹھ کر قربان ہتا چھ دان چھ وا چھ چھ وی کٹ ماز کھو یہ چھ کا قربانی کس کر اللہ تعالی کیا ناٹ کھن نیت نہ بزرگ سا پرسن زیون کم زیادہ مگر دنیا مز کم زیادہ یہ کیا بزرگن فرمو تیرن چھ برکت اگر چھ تم کم زیون ہونن چھ بے برکتی اگر چھ تم زیادہ چھ دپس وجہ ام فرمو ہون چھ راتس پان تہ روزان وفرائے ست بیدار لکن تہ کیا تھاون آن فجرس چھ ہون دون لڑ سڑکن پہ وچن فجر بہان شنگت مست مست نندر آن ہون تیر بیدار دپس ہون چھ فجرس شنگن ان بے برکتی تیر بیدار روزان فجرس ان برکت ہونن فجرس شنگن ست گئی بے برکتی چت مے وسنا دسوسی نہر آسمان پہ تت وسنا نوکری تت وسا ڈاکٹری تو انجینئری یوتاہ فجرس شنگو زوال یہ سانن گھرن